اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تُہُنٛد اُستاد محمد اکبر لون، ٹیچر، UPS Malbagh, ڈسٹرکٹ کپوارہ، زون لنگیٹ۔ ٹاٹھیو بچو، یُس اَسہِ آز سبق پَرُن چھُ، اَتھ چھُ ناو کٲم۔ یہِ چھُ ژوٗرمہِ جمٲژ باپتھ، ژوٗرمہِ جمٲژ خٲطرٕ۔ لہذا تُہۍ تھٲیِو توجہ، بہٕ پَرٕ، تُہۍ تھٲیِو اوکُن غور، بہٕ کیٛاہ پَرٕ۔ توجہ تھٲیِو تُہۍ، گوٚبرو تھٲیِو سُہ خیال۔ پٮ۪ٹھ کَنۍ چھُ اَسہِ گوٚبرو یَتھ سبقَس لیکھِتھ ناو کٲم۔ کیٛاہ چھُس لیکھِتھ ناو؟ کٲم۔ پَتہٕ بۄنہٕ کَنۍ کینٛہہ لفظ دِتھ اَتھ۔ کِچن، چھان، دُسِل، کمپیوٗٹر، لٔر، کھۄربان۔ گوٚبرو، پٮ۪ٹھ کَنۍ ٲے یِم لفظ یِم اَتھ مےٚ پٔرۍ۔ اَمہِ پَتہٕ پَکہٕ بہٕ برٛونٛہہ کُن۔ وٕچھتو پرٛٮ۪تھ کانٛہہ کُس کیٛاہ کٲم چھُ کَران۔ ییٚتہِ چھُ ہاوان اشرف، اشرف چھُ ناو، اشرف چھُ کمپیوٗٹرَس پٮ۪ٹھ لیکھُن ہیٚچھان۔ اشرف چھُ کمپیوٗٹرَس پٮ۪ٹھ لیکھُن ہیٚچھان۔ بیٛاکھ کیٛاہ سا چھُ اَمہِ پَتَن؟ عادل چھُ بٲیِس فون کران۔ عادل چھُ بٲیِس فون کران۔ اَمہِ پَتہٕ چھُ گوٚبرو، پَکہٕ بہٕ برونٛٹھ پَہمَتھ، تھٲیِو نظر۔ ڈرایور چھُ گٲڑۍ چلاوان۔ ڈرایور چھُ گٲڑۍ چلاوان۔ پَتہٕ پٔکۍ تو گوٚبرو برونٛہہ کُن پَہمَتھ۔ مٔمی چھِ کِچنَس منٛز بَتہٕ رَنان۔ مٔمی چھِ کِچنَس منٛز بَتہٕ رَنان۔ کیٛاہ کران؟ بَتہٕ رَنان۔ گاشہِ چھُ بازرٕ سودا اَنان۔ گاشہِ چھُ بازرٕ سودا اَنان۔ گوٚبرو، پرٛٮ۪تھ کانٛہہ چھُ پَنٕنۍ کٲم کران۔ ییٚتہِ وٕچھِو تُہۍ گوٚبرو، اشرف چھُ، یہِ چھُ پَنٕنۍ کٲم کران۔ یہِ کیٛاہ چھُ؟ کمپیوٗٹرَس پٮ۪ٹھ لیکھُن ہیٚچھان۔ اَمہِ پَتہٕ چھُ گوٚبرو عادل۔ عادل چھُ کران کیٛاہ کٲم؟ یہِ تہِ چھُ اَکھ کٲمٕے۔ یہِ چھُ کران بٲیِس پنٛنِس فون۔ گوٚبرو، پَتہٕ چھِ واتان أسۍ برٛونٛہہ کُن ڈرایور۔ ڈرایور یُس گٲڑۍ چلاوان آسہِ، گٲڑۍ چلاوَن وول۔ دَپان، یہِ کیٛاہ چھُ کران؟ یہِ تہِ چھُ پَنٕنۍ اَکھ کٲم کران، یہِ چھُ گٲڑۍ چلاوان۔ مٔمی، مٔمی ہٕنٛز تہِ کٲم کیٛاہ چھِ؟ یہِ چھِ بَتہٕ رَنان۔ گوٚبرو، پَتہٕ چھُ گاشہِ، یہِ تہِ چھُ کٲم پَنٕنۍ کران، أمۍ تہِ اوٚن بازرٕ سودا۔ أمۍ اوٚن بازرٕ سودا۔ گوٚو، پرٛٮ۪تھ کٲنٛسہِ کٔر پَنٕنۍ کٲم، أتھۍ چھِ وَنان کٲم۔ پَنٕنۍ کٲم بٲگرٲیِتھ۔ کٔمۍ کیٛاہ کوٚر، سُہ پورٕ پَرنوو مےٚ۔ بیٚیہِ تھاو، تُہۍ تھٲیِو بیٚیہِ اوکُن غور، بہٕ پَرٕ اَکہِ پھِرِ بیٚیہِ۔ اشرف چھُ کمپیوٗٹرَس پٮ۪ٹھ لیکھُن ہیٚچھان۔ عادل چھُ بٲیِس فون کران۔ ڈرایور چھُ گٲڑۍ چلاوان۔ مٔمی چھِ کِچنَس منٛز بَتہٕ رَنان۔ گاشہِ چھُ بازرٕ سودا اَنان۔ گوٚبرو، یُس اَسہِ آز یہِ سبق پوٚر، یہِ کٔرِو تُہۍ یاد۔ انشاء اللہ صُبحَس کَرو أسۍ کٲم، اَمہِ برٛونٛہہ کُن پَکو أسۍ، کیٛاہ آسہِ اَتھ برٛونٛہہ کُن سبق، پَتہٕ پَرو أسۍ سُہ سبقہن۔ مگر ییٚلہِ تُہۍ یہِ یاد سبق کٔرِو، کاپی پٮ۪ٹھ لیکھِو، پَتہٕ کٔرِو یاد حرفہٕ حرفہٕ، أتی یی اَتھ پَنُن اَکھ ٹیسٹ اَکھ، پَنُن مَزٕ اَکھ، پَکو برٛونٛہہ کُن برٛونٛہہ کُن أسۍ۔ مگر غور چھُ تھاوُن وارٕ اَتھ کُن، یہِ چھُ یاد کَرُن یہِ سبق، یہِ چھُنہٕ مٔشراوُن کینٛہہ۔ تہٕ بِہِو خۄدایَس حوالہٕ، دِیِو اِجازت۔